پنٕنۍ زٮ۪و پنٕنۍ کتھ وٕچھن والٮ۪ن تہٕ بوزن والٮ۪ن میانہِ طرفہٕ لولہٕ بوٚرُت تہٕ مایہِ بوٚرُت سلام۔ ناظرین محترم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم تُہۍ سٲری ٲسِو ٹھیٖک پٲٹھۍ، اللہ تعالیٰ تھٲینو صحیح سلامت اور زُو تہٕ دوٗرٕ کوٚٹ۔ آز چھُ مےٚ تُہنٛدِ باپتھ بیٛاکھ اکھ کٲشِر دٔلیٖل أنمٕژ تہٕ اتھ دٔلیٖلہِ چھُ ناو نوٗرٲنۍ قبر۔ دپان ونن وول وۄستاد زِ سوداگرن ہُنٛد اکھ قٲفلہٕ اوس اکہِ سیٚکہِ صحراو مٔنٛزۍ پکان۔ دپان اتھ قٲفلس ڈٔج وتھ تہٕ وتھ ڈلنس سۭتۍ لوٚگ یِمن واریاہ وق تہٕ یِم ٲسۍ وۄنۍ پکان پکان تہٕ پکٲنۍ پکٲنی یُس یِمن پنٕنۍ وتھ ٲس سۄ ڈٔج یِمن تہٕ یِمن ٲس نہٕ بستیا وستیا تہِ کانٛہہ نظرِ یِوان۔ دپان پٮ۪ٹھٕ ٲسٕکھ اتھ سیٚکہِ صحراوس اندر پیٚٹھۍ کِنۍ تاپہٕ کراے تہِ۔ تریشہِ ہُنٛد یُس ذخیٖرٕ سۭتۍ اوسُکھ، سُہ تہِ ووتُکھ اند، ییٚمہِ کِنۍ قٲفلہٕ اڈٕ مور سپُد۔ اما ہٮ۪متھ ہٲرٕکھ نہٕ کینٛہہ تہِ۔ برونٛہہ کُن روٗد یہِ قٲفلہٕ تشنہٕ پڈُر پڈُر دِوان تہٕ اکہِ دۄہ راتھ کیُتھ آو اتھ قٲفلس أکِس بالہٕ دامنس نکھٕ اکھ قبرستان نظرِ۔ یہِ وٕچھِتھ سپزٕکھ ستھ ہِش۔ لٔگۍ توشنہِ زِ یہِ گژھِ اتی بستی آسٕنۍ۔ اتھ قبرستانس نزدیٖک ترٛووُکھ پڑاو تہٕ کینٛہہ نفر لٔگۍ تریش تلاش کرنہِ۔ پاے کڑان کڑان درٛاے یِم دوٗر تام۔ اما رٲژ ہٕنٛدِس انہِ گٔٹِس منٛز آکھ نہٕ کینٛہہ تہِ بوزنہٕ۔ تِمو کوٚر خیال زِ گاش پھُلتھٕے گوٚو امہِ کامہِ باپتھ دُبارٕ نیرُن، تِکیازِ اگر راتھ کیُتھ اسہِ یہِ وتھ ڈلہِ، تیٚلہِ چھُنہٕ سٲنِس مارٕ گژھنس کانٛہہ شکٕے۔ اَوٕ کِنۍ پھیٖرۍ پوٚت تہٕ وٲتۍ قٲفلس نِش۔ اتہِ وٕچھُکھ کینٛژن نفرن ہٕنٛز حالت تشنگی سببہٕ ابتر۔ خۄدایس کُن سپٕدۍ دستِ دُعا زِ بار الہی، بستی نکھٕ وٲتِتھ تہِ چھا اسہِ کوٹھن تریشہِ دادِ مرُن؟ دپان تریشہِ العطش وٕچھِتھ لوٚگ قٲفلُک سردار ودنہِ تہٕ اوٚش ہارنہِ۔ یپٲرۍ زن گٔیہِ راتھ تہِ زیٹھان۔ میٖرِ کاروان سپُد سخ مُضطرب، تِکیازِ کینٛژن نفرن ہُنٛد حال اوس تریشہِ دادِ سخ خراب گوٚمُت۔ سُہ سپُد فوراً خۄدایس کُن سربہٕ سجوٗد۔ ییٚلہِ سُہ امہِ کامہِ نِش فارغ سپُد، سُہ گوٚو قبرستانس پٮ۪ٹھ تہٕ تمام مۄردن ہٕنٛدِ ناوِ لوٚگ فاتحہ پرنہِ۔ اتہِ وُچھ تٔمۍ اکھ قبر جان پٲٹھۍ لِوِتھ تہٕ ڈُوِتھ، سۭتۍ وُچھنس پیوٗر تہِ رُت کھٲلِتھ۔ قبرِ وُچھُن سخی حاتم ناو لیکھِتھ۔ تہٕ یہِ وُچھِتھ سپُد اتھ قبرِ کُن مُخٲطِب زِ اے نیک بخت انسان، اگر ژٕ زندٕ آسہاکھ، میون یہِ قٲفلہٕ مرِ ہا نہٕ تریشہِ تریشہِ کران۔ ژٕ ہے زندٕ آسہاکھ، ضروٗر آسہِ ہا یتھ سیٚکہِ صحراوس اندر مُسافِرن ہٕنٛدِ خٲطرٕ تریشہِ ہٕنٛدِ خٲطرٕ کانٛہہ نتہٕ کانٛہہ بندوبست کوٚرمُت۔ یی ونان ونان آو أمِس گٲلہِ تہٕ سپُد بے خۄد۔ دپان چھِ زِ منٛزٕ گوٚو کینٛہہ کالا تہٕ نفر تارٕ وُچھُن ترٛٮ۪ن ووٗنٛٹن پٮ۪ٹھ تریش ہٮ۪تھ پکان۔ یہِ وُچھِتھ آو اتھ قٲفلس انٮ۪ن أچھن گاش۔ ییٚلہِ قٲفلہٕ وٲلۍ کتھ کرنس لایق سپٕدۍ، کاروانُک سردار لوٚگ تِمن نفرن وننہِ، تُہۍ ؤنۍتو، تُہۍ کٕم چھِو تہٕ تُہۍ کٔمۍ فرشتہٕ صفت ہاتفین واتنٲونو سانہِ تریشہِ دادُک حال؟ یِمو منٛز ووٚتھُس اکھ نفر، بہٕ چھُس حاتم سُنٛد نیٚچوٗ۔ بہٕ ییٚلہِ کالہٕ شۄنٛگُس، مےٚ وُچھ مول خوابس اندر مےٚ ونان زِ وۄتھ جل جل تہٕ قبرستانس نِش پڑاو کرن والٮ۪ن مُسافِرن واتناو تریش۔ مےٚ دیُت یہِ وُچھِتھ گوٚش، اما سُہ روٗدُم دۄیہِ ترٛیٚیہِ لٹہِ یہِ ونان زِ جل جل واتناو تریش تِمن مُسافِرن۔ ییٚلہِ سُہ مےٚ ترٛیٚیِمہِ لٹہِ وُچھ، تس اوس سخ جلال۔ بہٕ گوٚوُس مژھ نِندرِ ؤتھِتھ تہٕ یِم نوکر تُلِم سۭتۍ تہٕ ووتُس یہِ تریش تُہنٛدِ باپتھ ہٮ۪تھ۔ ییٚتہِ وُچھِم سٲری مُسافِر تریشہِ دادِ بے حال گٔمٕتۍ۔ میٖرِ کاروان ووٚتھ تھوٚد تہٕ رٔٹٕن حاتم طاے سٕنٛز نوٗرٲنی قبر نالہٕ مَتہِ تہٕ دوٚپُن، پٔزۍ کِنۍ چھُ سُہ حاتم اوسمُت تہٕ مٔرِتھ تہِ چھُس سخاوت کرنُک پوٗرٕ خیال۔ ہرگاہ سُہ ژےٚ خوابس اندر ونہِ ہی نہٕ قٲفلہٕ کہِ تریشہِ دادیُک حال، صبح سپدنس تام آسہِ ہا قٲفلُک قٲفلے ہکبل ووتمُت۔ یِتھ پٲٹھۍ سپٕز یہِ کہانی ختم۔ تِم گٔیہِ تور تہٕ أسۍ آیہِ یور۔